بہرحال میانیو عزیزو، چونکہ میلادس پٮ۪ٹھ روزن یِم موضوعات چالو انشاءاللہ، تہٕ اُمید چھم یُس اسہِ یِنہٕ وول 12 ربیع الاول آسہِ انشاءاللہ، یوم میلاد النبی صلی اللہ علیہ وسلم، چونکہ میلاد چھِ أسۍ ہر کانٛہہ دۄہ، مگر وۄنۍ یتھ پٮ۪ٹھ کینٛہہ محدث چھِ گٔمٕتۍ متفق 12 ربیع الاولس پٮ۪ٹھ، ورنہ أسۍ چھِ میلاد کُنہِ دۄہ تہِ مناوان، چھِنہ؟ چھِ ہر دۄہ میلاد مناوان، تَتھ چھُنہٕ کینٛہہ۔ البتہ وۄنۍ 12 ربیع الاول، اتھ چھِ خصوٗصی اکھ نسبت اکھ نبی صٲبنِس میلادس سۭتۍ۔ تہٕ امہِ دۄہ چھُ ارادٕ مےٚ پننہِ جایہِ کوٚرمُت، تہٕ اُمید چھم کہِ تُہُنٛد تہِ آسہِ باضٲبطہٕ اتھ منٛز ساتھ۔ ٲخری کتھ چھِ انشاءاللہ، تہٕ میلادُک شب چھُ یِوان اَسہِ بٹوارِ دۄہ۔ اکھ گٔے پگاہ بٹوار، یۄس نیکسٹ بٹوار آسہِ، امہِ دۄہ چھُ 11 ربیع الاول تہٕ بہِم آسہِ شب۔ یہِ چھا؟ امی دۄہ چھُ شب میلاد النبی صلی اللہ علیہ وسلم۔ تہٕ امہِ دۄہ کرو أسۍ انشاءاللہ رٲتۍ راتس شب انشاءاللہ۔ تہٕ مگر آز چھُ مےٚ تھوڑا اتھ ایکسٹرا زیادے پہم کوٚرمُت، پننہِ جایہِ اُمید ارادٕ کوٚرمُت، تہٕ اللہ تعالیٰ واتنایہِ ارادٕ پایہِ تکمیلس کہِ أسۍ پرو یتھ شبس اندر سُے میلاد، سُے مولوٗد۔ گۄڈٕ پرو أسۍ مولوٗد انشاءاللہ، تہٕ تمہِ پتہٕ آسن اَسہِ پنٕنۍ مہمان تہِ چھِ ییٚتہِ، اَسہِ پنٕنۍ یِم اُستاد حضرات، یِم تہِ ترٛاوَن روشنی میلادس پٮ۪ٹھ۔ تہٕ أسۍ پرو عربی میلاد، پرو أسۍ عربی مولوٗد پرو أسۍ، یُس امام برزنجی علیہ رحمہ لیوٚکھمُت چھُ، یُس عربُک روزن وول اوس۔ ییٚمۍ مسجد نبویس اندر خطابت چھِ کٔرمٕژ، امامت چھِ کٔرمٕژ، أمی چھُ لیوٚکھمُت مولوٗد۔ آز مان تہٕ یا مت مان تہٕ، اَسہِ چھُنہٕ تَتھ سۭتۍ۔ عربہٕ کیو عٲلمو چھُ پوٚرمُت مولوٗد، تہٕ عربہٕ کٮ۪ن گرن منٛز چھُ وٕنکٮ۪ن، مدیٖنہٕ کٮ۪ن گرن منٛز چھُ وٕنکٮ۪ن مولوٗد یِوان پرنہٕ۔ یہِ یُس مولوٗد تتہِ چھُ یِوان پرنہٕ، تتھ چھِ ونان مولوٗدِ برزنجی۔ تہٕ سُے مولوٗد پرو أسۍ انشاءاللہ الرحمن۔ بہٕ چھُس تمام لوٗکن دعوت کران، یِم بیرون گامن ہٕنٛدۍ تہِ آسن یا ییٚمہِ گامٕکۍ تہِ، تمامن چھُس بہٕ دعوت دِوان آز انشاءاللہ پننہِ طرفہٕ۔ تہٕ انتظامیہ کمیٹی کرِ پننہِ طرفہٕ تہِ اعلان انشاءاللہ۔ تہٕ پننہِ طرفہٕ چھُ دعوت بہٕ دِوان۔ تہٕ تِم انن تشریف، أسۍ پرو انشاءاللہ۔ اتھ مولوٗدس منٛز گژھو أسۍ انشاءاللہ سٲری شریٖک انشاءاللہ۔ امِچ کرٕ بہٕ وضاحت تہِ پتہٕ، عربی پٲٹھۍ پرو گۄڈٕ أسۍ، تمہِ پتہٕ کرو أسۍ تمیُک ترجمہٕ تہِ ونہٕ بہٕ انشاءاللہ الرحمن تۄہہِ۔ تہٕ گۄڈٕ پرو أسۍ تمہِ آیہِ، ییٚمہِ آیہِ یہِ پرنہٕ یِوان چھُ، یعنی یِتھ پٲٹھۍ أسۍ ختمات چھِنہ پران، یِتھے پٲٹھۍ چھُ عربس منٛز اوس یِوان پرنہٕ۔ آز تہِ چھُ کینٛژن جاین وٕنکٮ۪ن تتہِ یِوان پرنہٕ، مگر گورنمنٹ لیولہِ پٮ۪ٹھ چھُنہٕ تتہِ پرنہٕ یِوان۔ تتھ کم وجوہات چھِ، تمِچ چھِ اَسہِ پتہٕے۔ مگر وٕنکیٚنس چھِ اہل ایمان ہٕنٛدٮ۪ن گرن منٛز پرنہٕ یِوان سُہ مولوٗد، مولوٗدِ برزنجی یتھ ونان چھِ۔ أسۍ پرو انشاءاللہ الرحمن سُے مولوٗد انشاءاللہ۔ تہٕ تمِچ تہِ کرو وضاحت پتہٕ۔ تہٕ بہٕ چھُس تۄہہِ سارنٕے لوٗکن دعوت دِوان، تُہۍ أنۍزیو تشریف۔ تہٕ اتھ ضمنس اندر یِمن لوٗکن پنُن لول آسہِ، پنُن محبت آسہِ، یِمن یِم تہِ تبرکات یوت انن انشاءاللہ الرحمن، تہٕ تِم تبرکات گژھن فیض و برکتس امیدوار، پتہٕ بٲگراوو تِم تبرکات۔ تہٕ بیٚیہِ یُس تۄہہِ آلریڈی روٹیٖن چھو ییٚتہِ، تُہۍ چھِو 12 ربیع الاولس دۄہ تھوڑا نیاز تہِ کران، چھُنہ؟ تہٕ مگر آز چھُس بہٕ تۄہہِ ونان، امہِ کھۄتہٕ زیادَے پہم چھُ آز انشاءاللہ الرحمن کرُن۔ وُنہِ چھُ توٚتس تام، چوٗنٛکہِ جمعہس تام چھِ 8 دۄہ وُنہِ بیٚکِس جمعہس تام۔ تہٕ اگر بیٚیِس جمعہس پٮ۪ٹھ تہِ تُہۍ، یا آز تہِ کٲنٛسہِ لول آسہِ، آز تہِ کٔرِن سُہ اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز خیرات، اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز نبی سٕنٛدِ شوق میلادس پٮ۪ٹھ خرٕچ انشاءاللہ الرحمن۔ تہٕ آز اگر کٲنٛسہِ پننہِ جایہِ محبت آسہِ، سُہ کرِ پیش۔ تہٕ جمعہس تام تہِ اگر کٲنٛسہِ آسہِ، بیٚیہِ کِس جمعہس تہِ کرِ پیش۔ تَمہِ پتہٕ کرو أسۍ زیادَے پہم کینٛہہ ضیافت انشاءاللہ، اگر باقٕے مہمان تہِ آسن تہٕ تِم تہِ سپدن تَمہِ سۭتۍ فیض یاب۔ تہٕ بیٚیہِ چھُ اَسہِ پتہٕ بٹوارِ دۄہ چھُ انشاءاللہ، تہٕ آتھوار چھُ اَسہِ درسگاہس پٮ۪ٹھ، دارالعلومس پٮ۪ٹھ پروگرام۔ گۄڈٕ چھُ اَسہِ پروگرام تَتہِ لڑکن ہُنٛد تھوٚومُت آلریڈی میلادس پٮ۪ٹھ انشاءاللہ، تہٕ پتہٕ چھُ اَسہِ ظہر بعد پتہٕ کورٮ۪ن ہُنٛد تھوٚومُت، ییٚتٮ۪ن نہٕ مرد الاوڈ آسن کینٛہہ، کورٮ۪ن ہُنٛد چھُ سُہ پروگرام، سُہ آسہِ پننہِ جایہِ، تہٕ مگر ییٚتٮ۪ن لڑکن ہُنٛد آسہِ، یِم تُہنٛدۍ بچہِ تتہِ پران چھِ، تِم ترٛاوَن میلادس پٮ۪ٹھ روشنی، تِم کرن تتھ منٛز شرکت۔ تمہِ دۄہ چھُس بہٕ تۄہہِ پتہٕ سارنٕے دعوت دِوان انشاءاللہ، تُہۍ أنۍزیو دارالعلومس پٮ۪ٹھ تشریف۔ تہٕ یُس نیاز تُہۍ ییٚتہِ کران چھِو پتہٕ 12 ربیع الاولُک دۄہ، تہٕ سُہ کرو پتہٕ تٔتنَسٕے أسۍ انشاءاللہ الرحمن، بٲگراوو دارالعلومسٕے نِش۔ تہٕ سٲرسٕے گامس کرو انشاءاللہ الرحمن سُہ پتہٕ بانٹو انشاءاللہ۔ تہٕ مگر بہٕ چھُس تۄہہِ پُرزور اپیل گُزٲرِش کران، تہٕ پنٕنۍ چندٕ ترٛٲیزیو آز یَلہٕ، تِکیازِ سانہِ خٲطرٕ چھُ ساروی کھۄتہٕ بٔڑ نعمت محمد عربی۔ چھَنہٕ حظ یِہوٚے؟ تُہۍ چھِوا سٲری یہِ مانان؟ ہاں، نعمت کبریٰ چھُ محمد، لقد من اللہ علی المؤمنین اذ بعث فیہم رسولا۔ مےٚ تھٲو بٔڑ بار مِنت مومنن، یِمن دیُتُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ لہذا اَسہِ پَزِ اَمہِ دۄہ پننٮ۪ن چندن تہِ یَلہٕ، یہِ گنٛڈ ترٛاوُن یَلہٕ، لولہٕ سان، محبتہٕ سان یِم پنٕنۍ ہدیات پیش کرٕنۍ۔ تہٕ اَتھ چھُ سٹارٹ چھِ مےٚ فونس پٮ۪ٹھ أکۍ دوستن 1000 رۄپیہِ دیُتمُت میلاد خٲطرٕ۔ اوٗری اوسُم فون کران، تَتھ چھُ بشیر احمد گواہ، ہاں؟ تَتھ چھُ مےٚ 1000 رۄپیہِ تٔمۍ مےٚ سرینگرٕ پٮ۪ٹھ فون کوٚرمُت۔ میانہِ طرفہٕ حض ترٛٲوۍ زِ 1000 رۄپیہِ میلادس صلی اللہ علیہ وسلم۔ تہٕ بیٚیہِ چھُن مسجد پاکس تہِ 1000 رۄپیہِ دیُتمُت نیاز، یا اللہ أمۍ سُنٛد دیُن کر قبوٗل۔ یِمو تہِ میلادس وُنیُک تام دیُت، یا اللہ تِہُنٛد دیُن کر قبوٗل۔ یِم تہِ وۄنۍ دِن، یا اللہ سارنٕے دِ توفیٖق میلادس پٮ۪ٹھ خرٕچ کرنُک، تِکیازِ هو خير مما يجمعون۔ میلادس پٮ۪ٹھ خرٕچ کرُن، یہِ چھُ هو خير، یہِ چھُ بہتر مما يجمعون، یہِ تُہۍ پانس نِش جمع کٔرِو۔ ٹھیٖک چھا؟ اتھ چھُ باضٲبطہٕ قرآنٕچ آیت، انشاءاللہ امیُک ترجمہٕ کرو أسۍ بیٚیہِ ساتہٕ بیان، ٹایم چھُنہٕ کینٛہہ۔ تہٕ اللہ تعالیٰ بوٗزِن، رۄبا از کر سٲنِس تمنس اجابت، سٲنِس منگنس کر اجابت۔ یا اللہ، یِم اَسہِ حاجت چھِ، تِم حاجت کر روا۔ کینٛہہ چھِ مےٚ تِم تہِ دوست نظرن تل یِم بے اولاد چھِ۔ یا اللہ، از یِم میلاد کہِ پاس سوزُکھ حض نیک اولاد، اولاد صالح کرُکھ عطا۔ یا اللہ، اولاد صالح کرُکھ عطا۔ یا اللہ، بے اولادن سوز حض نیک اولاد۔ یا اللہ، یی نا یہِ میلاد النبی سانہِ خٲطرٕ امنُک پیغام ہٮ۪تھ، یی نا یہِ میلاد النبی سانہِ خٲطرٕ ہدایتُک پیغام، یی نا یہِ میلاد النبی سانہِ خٲطرٕ آزادی ہُنٛد پیغام ہٮ۪تھ۔ یا اللہ، یی نا یہِ میلاد النبی سانہِ خٲطرٕ تِمن علماءن ہٕنٛدِ رِہٲیی پیغام ہٮ۪تھ، یِم علماء پٔتمٮ۪ن ایامن منٛز قید کرنہٕ آے۔ یا اللہ، یِم سٲنۍ علماء قید کرنہٕ آے، یا اللہ، تِہنٛدِ رِہٲیی ہُنٛد بندوبست کر۔ یا اللہ، تِم کرُکھ رِہا۔ یا اللہ، تِم کرُکھ آزاد۔ یا اللہ، تِم کرُکھ آزاد۔ یا اللہ، وٕنکٮ۪ن چھِ یہِ سٲری پننٮ۪ن پننٮ۪ن گرن منٛز آمٕتۍ محصوٗر کرنہٕ، بنٛد آمٕتۍ کرنہٕ۔ کانٛہہ چھُنہٕ ہٮ۪کان کتھ کٔرِتھ کینٛہہ، ہر کانٛہہ چھُ پننہِ پننہِ جایہِ آمُت قید کرنہٕ۔ رۄبا، از چھِ منگان، یُس أسۍ قیدس اندر بنٛد چھِ آمٕتۍ وٕنکٮ۪ن کرنہٕ، یا اللہ، اَسہِ سارنٕے کر حض آزاد۔ یا اللہ، یہِ اُمت کرُن آزاد، یہِ ملت کرُن آزاد۔ یا اللہ، یہِ ملت کرُن آزاد۔ یا اللہ، اَسہِ دِ حق وننُک توفیٖق، اَسہِ دِ حقس پٮ۪ٹھ عمل کرنُک توفیٖق۔ یا اللہ، یی نا یہِ میلاد النبی نوجوانن خٲطرٕ ہدایتُک پیغام ہٮ۪تھ۔ یا اللہ، یِم بٮ۪مار تِمن شفا۔ یا اللہ، یِم علیل بٮ۪مار تِمن شفا۔ یِم مستورات گرن منٛز بٮ۪مار، یا اللہ، تِمن شفا۔ یا اللہ، یِم پوشیدٕ مرضن منٛز چھِ بٮ۪مار، مبتلا، یا اللہ، تِمن بخش شفا۔ کرُکھ أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا، نیٚبرِمٮ۪ن مرضن بخشُکھ نیٚبری شفا۔ بپاشِ جناب محمد رسول اللہ۔ یا اللہ، بیٚیہِ یِم اَسہِ سٲنۍ دوستن 2000 رۄپیہِ دِتۍ، اکھ دیُتُن میلادس 1000، بیٚیہِ دیُتُن مسجد پاکس 1000، یا اللہ، أمۍ سُنٛد دیُن کر قبوٗل۔ أمِس چھِ والدین یِم دُنیا منٛز درٛامٕتۍ، یا اللہ، تِمن کر مغفرت۔ یا اللہ، تِمن کر مغفرت۔ یا اللہ، یِمن تہِ یِم دُنیا منٛز والدین چھِ درٛامٕتۍ، یا اللہ، تِمن کر مغفرت۔ یِمن تہِ آبا اجداد یِم دُنیا درٛامٕتۍ، یا اللہ، تِمن کر مغفرت۔ کرُکھ قبر پُرنوٗر، ولہٕ پننہِ رحمت سۭتۍ میلاد کِس رحمتس کٔرزٮ۪کھ امیدوار، میلاد کِس شفاعتس کٔرزٮ۪کھ امیدوار۔ بشفاعت جناب محمد رسول اللہ، بشفاعت تکبیرات اللہ اکبر، اللہ اکبر، لا الہ۔